بسم الله الرحمن الرحيم. إياك نعبد وإياك نستعين. اے اللہ، أسۍ چھِ چٲنی اوتُن عبادت کران اور ژےٚ اوتُن چھِ مدد منگان۔ إياك نعبد، امہِ حوالہٕ آیہِ پٔتمِس سبقس منٛز کتھ۔ آز یُس سبق چھُ اسہِ، سُہ چھُ وإياك نستعين۔ اے رب، أسۍ چھِ ژےٚ اوتُن مدد منگان۔ وۄنۍ چھُ سوال یہِ کہِ کیٛاہ ربس بغٲر ہٮ۪کوا أسۍ بیٚیہِ کٲنٛسہِ مدد منٛگِتھ تہٕ نہٕ؟ یہِ چھُ بڑٕ اہم سوال۔ امیُک جواب چھُ یہِ کہِ دُنیاہس منٛز ہر أکِس انسانس یِمن تہِ چیٖزن ہٕنٛز ضروٗرت پٮ۪وان چھِ، تِم تمام چیٖز چھِ دوٚیہِ قٕسمٕکۍ آسان۔ نمبر 1 قٕسم، تِم تمام چیٖز یِم اسبابن تحت آسن، یِمن چیٖزن منٛز رب العالمیٖنن پانہٕ اختیار آسہِ دیُتمُت کہِ تُہۍ ٲسِو اکھ أکِس منگان، تُہۍ ٲسِو اکھ أکِس مدد کران۔ تِمن چیٖزن منٛز خۄدایس بغٲر بیٚیہِ کٲنٛسہِ مدد منٛگُن چھُ جٲیز۔ مثلاً، اکھ مکان بناوُن چھُ أکِس شخصس، مکان بناونس منٛز چھُ یہِ دٔسِلہٕ سُنٛد محتاج، مکان بناونس منٛز چھُ یہِ چھانہٕ سُنٛد محتاج۔ پلو چھُ سُوُن، پلو سُونس منٛز چھُ سٕژ سُنٛد محتاج۔ کٹٲے چھِ کرٕنۍ، کٹٲے کرنس منٛز حجام سُنٛد محتاج۔ سبق چھُ پرُن، سبق پرنس منٛز اُستاد سُنٛد محتاج۔ غرض، یِم تہِ چیٖز اسبابن تحت آسن اور تِمن چیٖزن منٛز رب العالمیٖنن اختیار آسہِ دیُتمُت، تِم چیٖز ربس بغٲر بیٚیہِ کٲنٛسہِ منٛگٕنۍ صرف جٲیزٕے یوتُن چھُنہٕ کینٛہہ، بلکہِ اللہ پاک سُنٛد حُکم تہِ چھُ۔ اللہ پاک چھُ سورہ مائدس اندر فرماوان، تعاونوا علی البر والتقوی ولا تعاونوا علی الاثم والعدوان، کہِ رٕژٕ کامٮ۪ن منٛز ٲسِو اکھ أکِس مدد کران اور بُرٕ کامٮ۪ن منٛز، ظُلمس منٛز مہ ٲسِو اکھ أکِس مدد کران کینٛہہ۔ یہِ حُکم چھُ اللہ پاکن اسہِ دیُتمُت۔ یا یِتھے کٲٹھۍ أکِس انسانس نِش گژھو، نیک انسانس نِش، تٔمِس اَتھِ کرناوو دُعا کہِ ژٕ کر سانہِ خٲطرٕ دُعا۔ یہِ دُعا کرناوُن، یہِ تہِ چھُ جٲیز۔ رِوایتس منٛز چھُ آمُت، اَکہِ ساتہٕ نیوٗ تشریٖف حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن حج خٲطرٕ یا عمرٕ خٲطرٕ، اور اجازت ہینہٕ خٲطرٕ ییٚلہِ آے رحمت وٲلِس پیغمبر صلی اللہ علیہ وسلمس نِش، فرمووُس حضوٗرو، اے عمر، اسہِ مٔشرٲوزِ نہٕ تتہِ کینٛہہ، سانہِ خٲطرٕ کٔرزِ دُعا۔ الغرض، یِم تہِ چیٖز اسبابن تحت چھِ آسان، یِم تہِ کامہِ اسبابن تحت چھِ آسان، یِمن منٛز رۄبن اختیار چھُ آسان أکِس بندس دیُتمُت، تِم چیٖز ہیٚکہِ اکھ انسان بیٚیِس انسانس مٔنگِتھ۔ تِم چیٖز ہیٚکہِ اکھ انسان بیٚیِس انسانس تہِ مٔنگِتھ۔ اتھ مدد کرنس چھِ شریعتس منٛز ونان استعانت ما تحت الاسباب۔ اور دوٚیِم قٕسمٕچ استعانت یۄس چھِ، سۄ چھِ یہِ کہِ یِم تہِ چیٖز اسبابن تحت چھِنہٕ کینٛہہ، یِمن چیٖزن منٛز اللہ پاکن اختیار چھُنہٕ دیُتمُت کینٛہہ، تِم تمام چیٖز رۄبس بغٲر بیٚیہِ کٲنٛسہِ منٛگٕنۍ، یِم چھِنہٕ جٲیز کینٛہہ۔ تِم تمام کامہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ اَتھِ کرناوٕنۍ، یہِ چھُ شرک، یہِ چھُ حرام۔ مثلاً، اکھ بٮ۪مار چھُ، یہِ گوٚو ڈاکٹرس نِش، ڈاکٹرس نِش گوٚو، دوا روٚٹ أمۍ، یہِ چھُ ٹھیٖک، اوٚتام چھُ ٹھیٖک، لیکن یہِ یقیٖن چھُنہٕ أمِس تھاوُن کینٛہہ تہِ کہِ یہِ دوا کرِ مےٚ ٹھیٖک، بلکہِ یقیٖن چھُ أمِس یہِ چیٖز تھاوُن کہِ اللہ پاک چھُ مےٚ ٹھیٖک کرن وول۔ یا یِتھے کٲٹھۍ اکھ شخص گوٚو کٲنٛسہِ بُزرگس نِش، مےٚ نہ حظ چھُ اولاد کینٛہہ، میانہِ خٲطرٕ کٔرِو تُہۍ رۄبس زارٕ پارٕ، تُہۍ چھِو نیک۔ اتھ حدس تام چھُ ٹھیٖک، سُہ کرِ دُعا۔ لیکن یہِ یقیٖن تھاوُن کہِ یہِ بُزرگ دی مےٚ بچہِ، یہِ چھُ بالکل حرام تہٕ شرک۔ یِم چھِ تِم چیٖز یِم اسبابن تحت چھِنہٕ کینٛہہ، یِمن چیٖزن منٛز ہیٚکہِ نہٕ رۄبس بغٲر بیٚیہِ تہِ کانٛہہ مدد کٔرِتھ کینٛہہ۔ لہذا دعا کرناوُن، یہِ چھُ جٲیز، یہِ ہٮ۪کو أسۍ گٔژھِتھ، سانہِ خٲطرٕ کٔرِو حظ دعا، مےٚ نہ حظ چھُ اولادٕے، لیکن یقیٖن چھُ یہِ تھاوُن کہِ یہِ اولاد دِنہٕ وول تہِ کُس چھُ مےٚ؟ حضرت اللہ جل شانہ۔ اور یِتھے کٲٹھۍ أکِس بندس دِمو أسۍ تِم اختیار، یِم اختیار صرف رب العالمینس آسان چھِ۔ تِم اوصاف دِمہوس، یِم اوصاف صرف رب العالمینس چھِ آسان۔ اور پتہٕ منٛگو تٔمِس سُہ چیٖز یُس صرف رب العالمین ہیٚکہِ دِتھ۔ رۄبس بغٲر بیٚیہِ کٲنٛسہِ مدد منٛگُن چھُنہٕ تِمن چیٖزن منٛز جٲیز کینٛہہ۔ یہِ چھُ شرک، یہِ چھُ گُناہ، یہِ چھُ حرام۔ یا کٲنٛسہِ بندس متعلق یہِ یقیٖن تھاوُن کہِ یہِ چھُ نیک، یہِ چھُ خۄدایس واریاہ قریب، لہذا امہِ قربت کہِ وجہ سۭتۍ چھُ أمِس اللہ پاکن اختیار دیُتمُت۔ یہِ ہیٚکہِ ہر سۄ کٲم سٲنۍ کٔرِتھ، یتھ کامہِ منٛز اسہِ رۄبس بغٲر بیٚیہِ کٲنٛسہِ مدد منٛگُن چھُنہٕ جٲیز کینٛہہ۔ أمِس بندس متعلق، أمِس بُزرگس متعلق یہِ یقیٖن تھاوُن، یہِ عقیٖدٕ تھاوُن اور پتہٕ تٔمِس تِم چیٖز منٛگٕنۍ، مثلاً اولاد منٛگُن، بیٚیہِ کُنہِ پریشٲنی ہُنٛد حل منٛگُن، یۄس پریشٲنی ہُنٛد حل رۄبس بغٲر بیٚیہِ کانٛہہ مدد ہیٚکہِ نہٕ کٔرِتھ، حل ہیٚکہِ نہٕ کٔرِتھ، تِمن تمام چیٖزن منٛز کٲنٛسہِ بندس مدد منٛگُن، یہِ چھُ شرعاً حرام، شرعاً ناجٲیز۔ اور یِہے استعانت چھُ مُراد یتھ آیتِ مبارکس منٛز یُس اسہِ پوٚر، "ایاک نعبد و ایاک نستعین"، اے خۄدایہِ، أسۍ چھی ژےٚ اوتُن عبادت کران اور تمہِ پتہٕ چھی ژےٚ اوتُن مدد منٛگان۔ ژےٚ اوتُن مدد منٛگان۔ اتہِ کُس مدد چھُ مُراد؟ سُہ مدد چھُ یِہے دوٚیِم قٕسم، یتھ شریعتس منٛز چھِ ونان استعانت ما فوق الاسباب، کہِ تِمن چیٖزن منٛز رۄبس بغٲر بیٚیہِ کٲنٛسہِ مدد منٛگُن، یِم اسبابس تحت آسن نہٕ کینٛہہ، یِمن منٛز نہٕ رۄبن بیٚیہِ کٲنٛسہِ اختیار آسہِ دیُتمُت کینٛہہ، تِم اگر کٲنٛسہِ منٛگو، سۄ چھِ صرف اکٕے ذات، حضرت رب العزت، تٔمِس بغٲر ہٮ۪کو نہٕ بیٚیہِ کٲنٛسہِ مدد منٛگِتھ کینٛہہ۔